دوٚپُن، یُس صٲحِب صٲب خانہ کعبس گۄڈنِچی نظر کرِ، ایماناً و احتساباً۔ دوٚپُن، من نظر الی الکعبہ۔ دوٚپُن، ییٚمۍ نظر ترٛٲو خانہ ایماناً و احتساباً، یقین تہٕ پژھِ سان، غفر له ما تقدم من ذنبه۔ رب العالمین چھُ سٲری گۄناہ معاف کران۔ رب چھُ سٲری گۄناہ چھلان۔ ہاں؟ تیُتھُے چھُس کران، یُتھ زن تہِ چھُ ماجہِ اَمی ساتہٕ۔ دوٚپُن، ییٚلہِ وۄنۍ یہِ گۄناہو ورٲے گژھِ در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پاک منزہ پٲٹھۍ کوٚت واتہِ؟ حضرت نبی اکرم صلی اللہ علیہ وسلم۔ علیہ وسلم سٕنٛدِس روضہ اطہرس پٮ۪ٹھ۔ یہِ آسہِ پاک تہٕ منزہ۔ اَتی ترٛاوِ حٲضری پننِس دربارس۔ سٲری کٔرِو۔ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ صلی اللہ علیہ وسلم۔ اَتی بیٚہہِ روضہ اطہرس نِش، یُس کھوورِ طرفہٕ چھُ مسجد نبویس۔ یتھ فرمو چٲنۍ تہٕ میٲنۍ غمخوار حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ عن ابی ہریرہ رضی اللہ تعالی عنہ، مسلم شریف کے حوالے سے حدیث مبارک تۄہہِ بیان کران کہ کیا فرمو حضرت نبی اکرم صلی اللہ علیہ وسلم تتھ حجرہ خاصس، یُس حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا اوس۔ یتھ حجرہ خاصس منٛز جناب محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد روضہ اطہر، قبر مبارک۔ سمجھ چھا کتھ یِوان؟ کتھ منٛز چھُ نبی سُنٛد روضہ اطہر؟ حجرہ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ عن ابی ہریرہ رضی اللہ تعالیٰ عنہ، روایت چھُ کران حضرت ابو، ہاں، خیال تھٲیِو۔ اکھ بڑٕ اصل کتھ بوٗزِو۔ عن ابی ہریرہ رضی اللہ تعالیٰ عنہ ان رسول اللہ صلی اللہ علیہ وسلم، یہ فرمو جناب محمد رسول اللہ۔ کیا فرمو کائنات محبوبن؟ قال ما بین بینی و منبری روضۃ من ریاض الجنۃ۔ فرماوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، دوٚپُن، میانہِ گرس، اللہ اکبر، تہٕ منبرس درمیان۔ ہاں۔ میٲنِس گرس، منبرس درمیان۔ بیٚیہِ منبرس درمیان۔ درمیان یُس جگہ چھُ، نبی پاک صلی اللہ علیہ وسلم فرموو، دوٚپُن، روضۃ من ریاض الجنۃ، دوٚپُن، یہِ چھُ جنت کیو باغاتو منٛز اکھ باغ۔ سبحان اللہ۔ یِتُے یوت نہٕ کینٛہہ، شارحین حدیث فرماوان، دَپان نبی رحمت صلی اللہ علیہ وسلم فرموو، بیتِ بدر فرموو، اللہ اکبر، دوٚپُن، ما بین قبری و منبری۔ دوٚپُن، یُس میٲنِس قبرِ مبارکس تہٕ منبرس درمیان جگہ چھُ، سُہ ہسا چھُ روضۃ من ریاض الجنۃ۔ دوٚپُن، جنت کیو باغاتو منٛز چھُ اکھ باغ۔ سبحان اللہ۔ حضور صلی اللہ علیہ وسلم ییٚلہِ فرموو، دوٚپُن، یہِ چھُ جنت کیو باغاتو منٛز اکھ باغ۔ آہا۔ دوٚپُن، ہے صٲبس چھُ مبارک۔ اللہ اکبر، یُس گوٚو تہٕ جنت کِس باغس منٛز کوٚرُن قرار۔ یہِ حض۔ بالکل۔ لیکن ییٚلہِ وۄنۍ قرار کرِ کانٛہہ اِنسان، ییٚلہِ وۄنۍ قرار کرِ کانٛہہ اِنسان، مگر فرموو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، اللہ اکبر، میانیو جوانو، میانیو بزرگو، قرآن تہِ فرماوان، دوٚپُن، ولو انہم اذ ظلموا انفسہم جاءوک۔ دوٚپُن، یِمو ظلم کوٚر پننِس پانس پٮ۪ٹھ گۄنہٕ کہِ وجہ سۭتۍ، یُس گۄناہ گار بنیو پننِس وجوٗدس۔ اللہ اکبر، فرماوان سُہ گژھِ در دربارِ محمد رسول اللہ۔ سُہ ترٛاوِ عرضی پنٕنۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ علماء فرماوان، دپان، ییٚلہِ یُس نہٕ وۄنۍ گوٚو، ہاں، یُس نہٕ وۄنۍ گوٚو، یُس نہٕ وۄنۍ روضہ اطہرس پٮ۪ٹھ ووت کینٛہہ، دوٚپُن، سُہ کٔرِن گرِ تصور۔ اللہ اکبر۔ کیٛازِ کٔرِن گرِ تصور؟ اللہ اکبر۔ مولا علی قاری رحمۃ اللہ علیہ فرماوان۔ کُس؟ مولا علی قاری رحمۃ اللہ علیہ، یہِ اوس شارح حدیث۔ اللہ اکبر۔ أمۍ چھُ شفا شریفس شرح کوٚرمُت۔ أتھۍ منٛز فرماوان مولا علی قاری رحمۃ اللہ علیہ، دپان، اے انسان، ییٚلہِ ژٕ گرٕ آسکھ اژان، ژٕ ٲسۍزٮ۪ن زانان کہِ نبی رحمت صلی اللہ علیہ وسلم چھُ میٲنِس گرس منٛز تشریف فرما۔ سبحان اللہ۔ کیٛازِ؟ فرماوان اللہ اکبر، دپان، روح النبی صلی اللہ علیہ وسلم حاضرۃ بیوت اہل الاسلام۔ دپان نبی پاک صلی اللہ علیہ وسلم سُنٛد روح مبارک چھُ تمام مسلمانن ہٕنٛدٮ۪ن گرن منٛز آسان۔ سبحان اللہ، سبحان اللہ۔ اللہ اکبر۔ اوے فرموو نبی پاک صلی اللہ علیہ وسلم، دوٚپُن، ییٚلہِ گرٕ ٲسِو واتان، اگر نہٕ گرِ کٕہٕنۍ آسِوٕ، میٛانیو جوانو بُزرگو، دوٚپُن، ییٚلہِ سلام ٲسِو گرِ کران، اللہ اکبر، یتھ گرس منٛز نہٕ کٕہٕنۍ نظرِ ٲسِو گژھان، تتھ ٲسۍزیو سلام گُزاران جناب محمد رسول اللہ۔ اچھا۔ نبی پاک صلی اللہ علیہ وسلم سُنٛد روح مبارک چھُ تمام اہل اسلام ہٕنٛدٮ۪ن گرن منٛز آسان۔ گرن منٛز آسان۔ اوے موٗجوٗب ییٚلہِ کانٛہہ گرٕ اَژِ، اَتہِ وٕچھِ نہٕ کٲنٛسے، اَتی گژھِ سلام گُزارٕنۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہاں؟ یہِ گژھِ انسان خیال تھاوُن۔ کس گژھِ سلام گُزارٕنۍ؟ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ صلی اللہ علیہ وسلم۔ تو تمے موٗجوٗب ییٚلہِ اکھ انسان پننِس جانس پٮ۪ٹھ ظُلم کرِ، اللہ اکبر، ییٚلہِ اکھ انسان پننِس جانس پٮ۪ٹھ ظُلم کرِ، گۄنہٕ کہِ وجہ سۭتۍ، حضور اکرم صلی اللہ علیہ وسلم فرمو، رب چھُ فرماوان کہِ یِم یِن چٲنِس دربارس منٛز، چانہِ سفارشہِ، اللہ اکبر، چٲنِس دربارس منٛز یِن، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ یِم چٲنِس دربارس منٛز یِن، ژٕ سفارش اَنہِ، اللہ اکبر، ژٕ کرکھ رب سٕنٛدِ بارگاہ منٛز سفارش یِمن، اللہ تعالیٰ کرِ یِہُنٛد توبہٕ قبول، قبول، قبول۔ یِہُنٛد توبہٕ کرِ قبول، اللہ اکبر۔ نبی رحمت صلی اللہ علیہ وسلم چھُ تشریف فرما۔ فرماوان نبی پاک صلی اللہ علیہ وسلم آو غزوہ بنو قریظ پٮ۪ٹھ واپس۔ اللہ اکبر، یُتھُے یہِ واپس آو، اوس حضرت رسول اکرم صلی اللہ علیہ وسلم۔ خبر لوٚت پہن تھٲیِو۔ پٮ۪ٹھ، جہادٕ پٮ۪ٹھ۔ فرماوان یہِ یُتھُے واپس آو، نبی پاک صلی اللہ علیہ وسلم سُنٛد صحابی یَس ناو حضرت ابو لبابہ اوس، رضی اللہ تعالیٰ عنہ۔ نبی پاک صلی اللہ علیہ وسلم سُنٛد صحابی، أمِس گوٚو خطا اکھ سرزد۔ علماء چھِ لیکھان، یہِ درٛاو نہٕ جنگس کِہیٖنۍ تہِ۔ حضور اوس جنگُک اعلان کوٚرمُت، یہِ درٛاو نہٕ جنگس کِہیٖنۍ تہِ۔ فرماوان، ییٚلہِ یہِ جنگس درٛاو، ابو لبابہ رضی اللہ تعالیٰ عنہ فرماوان، اللہ اکبر، یُتھُے حضور اکرم صلی اللہ علیہ وسلم واپس آو، یُتھُے نبی پاک صلی اللہ علیہ وسلم جنگ پٮ۪ٹھ واپس آو، أمِس باسیو، اللہ اکبر، مےٚ کوٚر وۄنۍ بوٚڑ بارٕ گۄناہ، مےٚ مون نہٕ نبی پاک صلی اللہ علیہ وسلم سُنٛد، بہٕ بنیوس جُرمدار در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ صلی اللہ علیہ وسلم۔ وسلم۔ فرماوان اللہ اکبر، یُتھُے جُرمدار باسیو أمِس، فرماوان، یہِ چھُنہٕ وۄنۍ نبی پاک سٕنٛدِس دربارس منٛز یِونٕے، یہِ چھُنہٕ وۄنۍ اَژنٕے در دربارِ محمد رسول اللہ۔ یہِ أمۍ کیٛاہ کٔر کٲم؟ فرماوان، یہِ بیوٗٹھ کُٹھِس منٛز أکِس، أمۍ گوٚنٛڈ پنُن پان أکِس تھمبس کُن۔ فرماوان، یُتھُے تھمبس کُن گوٚنٛڈُن پنُن پان، پنُن وجوٗد گوٚنٛڈُن یہِ تھمبس کُن۔ فرماوان، أمۍ سٕنٛز خاندارِنۍ درٛٲے حضور اکرم صلی اللہ علیہ وسلم نِش۔ دوٚپُن، میانہِ محبوٗب، یِتھ پٲٹھۍ حض چھُ ابو لبابہ، یہِ حض چھُ نہ کھٮ۪وان، نہ چھُ چٮ۪وان، نہ چھُ وجوٗدس کِہیٖنۍ لاگان، یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم أمِس پلو چھِ، تِمے یوت چھِس لٲگِتھ، بیٚیہِ نہ چھُس کِہیٖنۍ تہِ لٲگِتھ، یا رسول اللہ۔ فرماوان، یُتھُے حضرت ابو لبابہ یہِ کٲم کٔر، نبی پاک صلی اللہ علیہ وسلم نِش گوٚو۔ فرماوُن حضور اکرم صلی اللہ علیہ وسلمس نِش ییٚلہِ أمۍ سٕنٛز خانٛدارِنۍ وٲژ، حضوٗرو فرمووُس، دوٚپنس، بہٕ کرٕ ہا أمِس، اگر یہِ مےٚ نِش آیاو، بہٕ کرٕ ہا أمِس سُفٲرِش، یہِ گژھِ ہا آزاد، مگر چوٗنٛکہِ یہِ معاملہٕ چھُ وۄنۍ رۄبس تام، یوٚتام نہٕ وۄنۍ رۄب فٲصلہٕ کانٛہہ کرِ، توٚتام ہٮ۪کہٕ نہٕ بہٕ أمِس سُفٲرِش کٔرِتھ کینٛہہ۔ فرماوان، یوٚتام سر درٛوگے، نہ چھُ ابو لُبابہ کھٮ۪وان، نہ چھُ ابو لُبابہ چٮ۪وان، نہ چھُ ابو لُبابہ کِہیٖنۍ کران۔ اللہ اکبر۔ خٲلی چھُ گٔنٛڈِتھ پنُن پان۔ وۄنۍ چھُ یہِ تَمی ساتہٕ کھولان پنُن پان، ییٚمہِ ساتہٕ نٮ۪ماز چھُ۔ تَمی ساتہٕ چھُ ابو لُبابہ پنُن وجوٗد یَلہٕ ترٛاوناوان پننہِ خانٛدارنہِ اَتھِ۔ اللہ اکبر۔ کیٛازِ جُرمدار چھُ جناب محمد رسول اللہ۔ رسول اللہ۔ فرماوان، یوٚتام سر درٛوگے، میانیو جوانو، میانیو بزرگو، دوستو، رفیقو، فرماوان، ستہِ دۄہہِ بعد ییٚلہِ حُکُم آو، اللہ اکبر، رۄب سٕنٛدِ طرفہٕ کہِ ابو لُبابس گوٚو معاف۔ ابو لُبابس کوٚر معاف۔ فرماوان، یا حضور اکرم صلی اللہ علیہ وسلم بوزنو خوشخبری۔ یہِ کیٛازِ کوٚروٕ تۄہہِ یہِ بنٛد؟ سٮ۪ٹھاہ خۄش لوٚگُم، تتھ خۄدا چھُم گواہ، سٮ۪ٹھاہ خۄش لوٚگُم۔ اللہ صلی علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ ییٚلہِ أمِس اللہ تعالیٰ ہن توبہٕ وۄنۍ قبوٗل کوٚر، اللہ اکبر، فرماوان، نبی پاک صلی اللہ علیہ وسلم کوٚرنو خوشخبری أمۍ سٕنٛز خانٛدارِنۍ، فرماوان دوٚپنس، گژھ، اللہ تعالیٰ ہن کوٚر ابو لُبابس توبہٕ قبوٗل۔ یہِ دورے خوشی اظہار منٛز دوان دوان۔ اتی دوٚپُن، بہٕ ہسا کرٕ أمِس، بہٕ کھولن وۄنۍ یہِ۔ مگر یُتھُے أمۍ ہیوٚت کھولُن، ابو لُبابہ ووٚتھ أمِس، دوٚپُن، مےٚ مہٕ کھول۔ اللہ اکبر۔ أمۍ دوٚپُس، کیٛازِ؟ دوٚپُن، بہٕ چھُس جُرمدار محمد رسول اللہ۔ یوٚتام نہٕ مےٚ سُے کھولہِ، توٚتام کھولہِ نہٕ مےٚ کٕہٕنۍ تہِ۔ اللہ اکبر۔ ییٚلہِ آو جناب محمد رسول اللہ صلی اللہ علیہ وسلم ابو لُبابس کھولنہِ، فرماوان اتی ییٚلہِ تاجدار محمد رسول اللہ صلی اللہ علیہ وسلم کھول یہِ ابو لُبابس، خوشخبری تہِ دِژٕس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے موٗجوٗب میانیو جوانو، حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما چھُ روایت کران، اللہ اکبر، فرماوان، من زار قبری وجبت له شفاعتی۔ فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، فرمو، ییٚمۍ، اللہ اکبر، میانہِ قبرِ ہٕنٛز زیارت کٔر۔ ییٚمۍ میانہِ قبرِ ہٕنٛز زیارت کٔر۔ ییٚمۍ میانہِ قبرِ ہٕنٛز زیارت کٔر۔ فرمو، وجبت له شفاعتی۔ فرمو، تٔمِس پٮ۪ٹھ گوٚو میٲنۍ سُفٲرِش۔ سبحان اللہ۔ سبحان اللہ۔ ہاں؟ تٔمِس پٮ۪ٹھ کیٛاہ چھُ؟ میٲنۍ سُفٲرِش۔ مگر تٔمِس قیامتُک دۄہ کیٛاہ؟ سُفٲرِش۔ اللہ۔ یہِ فرمو جناب محمد رسول اللہ۔ رسول اللہ۔ یُتُے یوت نہٕ میانیو جوانو کینٛہہ، اللہ اکبر۔ فرمون، من جاءنی زائرا، یُس آو وۄنۍ زیارت کرنہِ۔ ہاں، یُس آو زیارت کرنہِ۔ کَمِچ؟ روضہ اطہرٕچ۔ ہاں۔ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ دوٚپُن، الا تمام له حاجة الا زیارتی۔ مگر خٲلی اوسُس یِژٕے یوت نیت کہِ بہٕ کرٕ زیارت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ ٲسٕس نیت۔ ہاں، نیت ٲسٕس کہِ بہٕ ییٚلہِ گژھٕ، بہٕ گژھٕ نبی پاک صلی اللہ علیہ وسلم سٕنٛدِ روضہ اطہرٕچ زیارت کرنہِ۔ اللہ اکبر۔ فرمو، کان حقا علی ان اکون له شفیعا یوم القیامہ۔ فرمو، نبی پاک صلی اللہ علیہ وسلم فرمو، مےٚ پٮ۪ٹھ چھُ لٲزم قیامتٕکۍ دۄہ کہِ بہٕ کرٕ أمِس زیارت کرن وٲلِس سُفٲرِش۔ قیامتٕکۍ دۄہ۔ اتھ دِمن مبارک حٲج صٲبن یِمو چشمو سۭتۍ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِ روضہ اطہرٕچ زیارت۔ خوشخبری چھِ دِوان۔ ہاں؟ یہِ کٔمۍ دِژ خۄدا بشارت؟ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ صلی اللہ علیہ وسلم۔ خوشخبری دِژ۔ فرمان حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، دپان ییٚلہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم اَسہِ کُنہِ وقتہٕ ٲسۍ ناراض گژھان۔ کٕم؟ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرمان، أسۍ ٲسۍ منراوان جلدی محمد رسول اللہ صلی اللہ علیہ وسلم۔ صلی اللہ علیہ وسلم۔ أسۍ ٲسۍ دپان، اگر نہٕ أسۍ نبی پاک صلی اللہ علیہ وسلم مانراوو، ممکن چھُ اَسہِ ما گژھِ جُرم یہِ۔ اَسہِ ما رَٹہِ ذات ذوالجلال حضرت اللہ جل جلالہ۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرماوان، اللہ اکبر، بخاری شریفس اندر چھُ، کتاب البیوع، باب التجارة فيما يكره السفر للرجال۔ أتھۍ منٛز چھُ درج۔ فرمان حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرمان، دپان، مےٚ ہسا ہیوٚت اَکہِ دۄہ بستر حضرت رسول اکرم صلی اللہ علیہ وسلم۔ فرماوان، مےٚ دوٚپ، دِلہِ مُبارکس گوٚو مےٚ خیال، مےٚ دوٚپ، جناب نبی اکرم صلی اللہ علیہ وسلم چھُ خضرِ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرمان، مےٚ ہیوٚت، مگر اتھ ٲس جاندارن ہٕنٛز شکل بنٲوِتھ۔ جاندار۔ کٕمن ہٕنٛز؟ جاندار۔ جاندارن ہٕنٛز آس شکل۔ شکل بنٲوِتھ، مےٚ ترٛوو۔ مگر حضور چھِنہٕ اَتہِ کینٛہہ۔ رسول رحمت صلی اللہ علیہ وسلم چھِنہٕ اَتہِ کینٛہہ۔ فرمان، یُتھُے مےٚ یہِ ترٛوو، بیٚیہِ ہیوٚتُم اکھ پلنٛگ اکھ، اتھ پٮ۪ٹھ تہِ چھُ جانورن ہٕنٛز کیٛاہ بنٲوِتھ؟ شکل۔ مےٚ گوٚو خۄش۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرماوان، دپان، یُتھُے مےٚ یہِ ترٛٲوِتھ تھوو، تشریف اوٚن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر وُنہِ چھُ حضور اکرم صلی اللہ علیہ وسلم دروازٕ شریف پٮ۪ٹھٕے۔ یُتھُے أمِس نظر پیٚیہِ، فرمان، یِمو فرموو، عائشہ، یہِ کیٛاہ؟ مےٚ کوٚر عرض، میانہِ محبوب، یہِ حض ہیوٚت مےٚ تُہنٛدِ خٲطرٕ۔ یہِ ہیوٚت مےٚ۔ فرمان، نبی پاک صلی اللہ علیہ وسلم گٔے غضبناک۔ فرمان، یُتھُے یِم غضبناک گٔے، یُتھُے مےٚ رویہِ انورس وٕچھ، اللہ اکبر، آثار، آہا، زبردست سرخی ہٕنٛدۍ آثار یُتھُے مےٚ لبنہٕ آے، مےٚ توٚر فِکرِ، نبی پاک صلی اللہ علیہ وسلم گٔے مےٚ۔